گوٚبرۍ تھٲیزیو یاد۔ اگر مَس گژھِ سفید، دٲڑ گژھِ سفید، یہِ تہِ دَپٮ۪کھ، خانٛدارِنۍ چھےٚ وَنان، "بُڈیومُت چھُکھ"، پَتہٕ چھُس بہٕ اَکھ اَکھ وال نِوان نٮ۪بر۔ منٛزٕ منٛزٕ چھِ خانٛدارنی نٮ۪بر کَڑان۔ میون خانٛدار گژھِ نہٕ بُڈٕ باسُن، میون خانٛدار گژھِ نہٕ بُڈٕ باسُن کینٛہہ۔ فرمووُکھ، یِم کٔڑِو نٮ۪بر۔ سفید مستول، سفید موے۔ ما من مسلم یشیب شیبة فی الاسلام۔ یُس تہِ مسلمان اسلام کِس دورس منٛز گوٚو بُڈٕ، مسلمان حالتس اندر گوٚو بُڈٕ، اسلام اپناونس اندر گوٚو بُڈٕ، الا کانت لہ نورا یوم القیامہ۔ یِم یِم سفید موج کلس تہٕ بیٚیہِ کتھ ریشس، یِم بنایس نوٗر قیامس دۄہ پروردگار۔ یِم بنایس نوٗر، کرٛہِنۍ ڈاے گژھِ نہٕ دِنۍ۔ ہا مٲنٛز ہٮ۪کو دِتھ، مٲنٛز کلس تہِ مٲنٛز ریشس، مگر یُس یہِ آز کرٛہِنۍ ڈاے چھِ دِوان، یہِ فرمٲو ٲخر زمانٕچ پیشن گویی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲو، عاجزی کٔرِو اختیار، سٹایل چھُ روزن وول کینٛہہ، شکل و صورت چھُ روزن وول کینٛہہ۔ حج ٲسۍتن، نماز ٲسۍتن، اتھ منٛز چھِ عاجزی تہٕ انکسٲری پسند کٔمِس؟ ربس۔ ادٕ امیر چھا، غریب چھا، بادشاہ چھا، ماموٗر چھا؟ زٕ سفید کپڑ ژادرٕ چھس، اکھ پٮ۪ٹھ کنہِ، بیٛاکھ۔ ییٚلہِ از حجس نیرِ، ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ مسجد منٛز آو، یُس گۄڈٕنیتھ آو، تھوٚد ہٮ۪کو نہ تُلِتھ۔ ہتہٕ حض مسجد ہُنٛد انتظامیہ ٲسۍتن، بیٚیہِ کانٛہہ ٲسۍتن، بوٚڑ مۄہنیو ٲسۍتن، یُس گۄڈٕنیتھ 10 بجہِ آو، گۄڈٕنِکۍ صف منٛز ہٮ۪کو نہ تھوٚد تُلِتھ۔ امام صٲب ییٖتن، سُہ ہیٚکہِ سا تھوٚد تُلِتھ؟ ییٚتٮ۪ن حض جاے میلہِ امام صٲبس، مےٚ امام صٲبس، مےٚ چھِ تٔتھی بِہِنۍ۔ حجس دوران تہِ چھُ یِہوٚے۔ مگر تۄہہِ چھُو زانٛہہ غور کوٚرمُت، یہِ کُس اوس ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين في كل مقام، وذلل الكفر والشرك واليهود والنصارى في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، درود و رحمت بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان آسنٕکہِ حیثیت چھُ سون ایمان، سون اعتقاد، یقین تہٕ اعلان رب العالمین سٕنٛدۍ سٲری احکامات مبنی بر حکمت۔ یِم سٲری احکامات انسٲنی فطرتس موافقت تہٕ مطابقت تھاوان اور سورُے دیٖن، دیٖنِ فطرت، دیٖنِ رحمت، دیٖنِ شفقت، دیٖنِ مودت۔ سوال چھُ پٲدٕ سپدان، ییٚلہِ یہِ دیٖنِ رحمت، ییٚلہِ یہِ دیٖنِ فطرت، ییٚلہِ یہِ دیٖنِ شفقت، تیٚلہِ کیٛازِ چھِ اکثریت رۄب سٕنٛدیو احکاماتو نِش منہ موڑان، دوٗر گژھان، پنُن پان نافرمٲنی اندر پیش کران؟ واریاہ وجوہات تہٕ اسباب ہیٚکن ٲسِتھ۔ زٕ بٔڑۍ وجہ یِم چھِ۔ گۄڈٕنیُک وجہ جہالت، لا علمی، بے علمی۔ دوٚیِم بوٚڑ وجہ شیطٲنی مداخلت، شیطان سٕنٛز پھنٛد تہٕ فریب۔ اللہ تعالیٰ کھول کھول کے کرٕنۍ پنٕنۍ احکامات پننٮ۪ن بندن نِش بیان۔ سُہ اعتقاد چھُ، عبادات چھِ، معاملات چھا، اخلاقیات چھا، معاشرت چھا، سیاست چھا، پرٛٮ۪تھ کُنہِ چیٖزٕچ وضاحت اللہ تعالیٰ کران رٕتِس پیرایس اندر پننٮ۪ن بندن برونٛہہ کنہِ۔ اور کتھ فکرِ تارنہٕ خٲطرٕ قرآن مجید کٮ۪ن پانٛژن آیات بیناتن ہٕنٛدۍ یِم اقسام چھِ، پانٛژھ اقسام چھِ آیات بیناتن، یِمن منٛز اکھ قٕسم چھُ امثال آیات بینات، مثالو ذریعہ سمجھاون رب کائنات۔ ییٚلہِ سورہ عنکبوت آیت نمبر 41، 42 تہٕ 43 مطالعہ کرو، رب فرماون: مثل الذين اتخذوا من دون الله أولياء۔ مثال تِمن لُکن ہٕنٛز یِمو ربس بغٲر باقٕے چھِ زٲنۍمٕتۍ پنٕنۍ مددگار۔ مثال دِوان رب، مثل الذين اتخذوا من دون الله أولياء۔ مثال تِمن لُکن ہُنٛد یِمو لوٗکو اللہ تعالیٰ ترٲوِتھ باقٕے زٲنۍمٕتۍ پنٕنۍ معاون و مددگار۔ اما گۄڈے کیازِ اللہ تعالیٰ توحیدس پٮ۪ٹھ زور دِوان؟ اتھ پٔتۍ کِنۍ چھُنا اللہ تعالیٰ سٕنٛز شفقت، محبت، اللہ تعالیٰ سٕنٛز حکمت۔ امہِ خٲطرٕ چھُ کھولُن اسہِ سورہ روم۔ رب فرمان، قل سيروا في الأرض فانظروا كيف كان عاقبة الذين من قبل كان أكثرهم مشركين۔ رب فرمان، تُہۍ پھیرِو یتھ زٔمیٖنس پٮ۪ٹھ، ییٚلہِ تُہۍ مختلف اقوامن ہٕنٛز سوانح حیات سٹڈی کٔرِو، لایف ہسٹری مطالعہ کٔرِو، ییٚلہِ تُہۍ مختلف اقوام پٔرِہُکھ، تُہۍ وٕچھِو تِہنٛدِ ہلاکتُک گۄڈٕنیُک تہٕ بوٚڑ سبب چھُ، كان أكثرهم مشركين۔ اکثر قوم یا اکثر اقوام چھِ آمٕتۍ ہلاک کرنہٕ، تِمو کوٚر شرک با حضرت اللہ۔ رب فرماوان، شرک چھُ دنیٲیی ذلالتُک سبب اور اللہ تعالیٰ سٕنٛدِ عذابُک تہِ سبب اور اخروی ناکٲمی ہُنٛد تہِ بوٚڑ وجہ۔ حنفاء لله غير مشركين به۔ سورہ حج۔ بہٕ چھُس یِم آیات پران، تُہۍ ٲسِو یاد تھاوان۔ حنفاء لله غير مشركين به ومن يشرك بالله فكأنما خر من السماء۔ رب فرماوان، یکرو بٔنِو رب سٕنٛدِ خٲطرٕ، میانہِ خٲطرٕ نہٕ کینٛہہ۔ توحید پسند بٔنِو کٔمۍ سٕنٛدِ خٲطرٕ؟ ومن يشرك بالله، بیٚیہِ ییٚمۍ تہِ شرک کوٚر اللہ تعالیٰ ہس سۭتۍ، فكأنما خر من السماء، یہِ چھو تِژھٕے کتھ زن تہِ پیوٚو شخص آسمان پٮ۪ٹھ پتھر۔ یُس آسمان پٮ۪ٹھ پیٚیہِ پتھر، زٔمیٖنس پٮ۪ٹھ روزِ تٔمِس کانٛہہ تان محفوٗظ؟ روزِ سا؟ زِندٕ روزِ؟ رب دپان، قومن ہُنٛد موت چھُ ییٚلہِ تِم شرک چھِ کران، مُسلمانن ہُنٛد زوال چھُ ییٚلہِ تِم کیٛاہ چھِ کران؟ شرک۔ اکھ آیہِ آسمان پتھر لاینہٕ، فتخطفه الطير أو تهوي به الريح في مكان سحيق۔ سمجھو رب العالمین سٕنٛدۍ آیات۔ رب فرماوان، اکھ پیٚیہِ آسمان پٮ۪ٹھ پتھر، پتہٕ آیکھ دِگو سۭتۍ ماز نِنہٕ وٲلۍ جانور، تِمو نیوٗکھ ماز نوٗچِتھ، یعنی بے وزن گٔے، یعنی ڈِویلیو گٔے، یعنی کمزور گٔے، یعنی کٕہٕنۍ تہِ وجوٗد روٗدُکھ نہٕ باقٕے۔ یہِ اَسہِ گوٚمُت حض، وجوٗد چھا باقٕے؟ رب فرمان، پتہٕ آیکھ دِگو سۭتۍ ماز تُلن وٲلۍ جانور، تِمو نیوٗکھ ماز نوٗچِتھ۔ أو تهوي به الريح في مكان سحيق، یا آو تیز ہوا، امی نی یِم تیٖتۍ دوٗر، یِہُنٛد روٗد نہٕ پَے پتہٕے، نیبہٕ نِشانٕے روٗد نہٕ یِہُنٛد۔ کُہُنٛد؟ شرک کرن والٮ۪ن ہُنٛد۔ یِہوٚے حال چھُ اُمتس۔ رب فرماوان، یُس یہِ زوال چھُ، یہِ چھُ پننیو اتھو۔ تۄہہِ توٚگوٕ نہٕ پرٛزناوُن ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ وۄنۍ چھِسو سمجھاوان، سورہ عنکبوت پٔرِو۔ مثل الذين اتخذوا من دون الله أولياء۔ مثال چھو تِمن لُکن ہٕنٛز، یِمو لوٗکو اللہ تعالیٰ ہس بغٲر چھُ بنٲومٕتۍ باقٕے پنٕنۍ دوس، مددگار، ماوا، ملجا۔ كمثل العنكبوت۔ یِہٕنٛز مثال گٔے زرِل سٕنٛز مثال۔ Just like spider. یِم گٔے زرِل۔ یِمو اللہ تعالیٰ ترٲوِتھ باقٕے زٲنۍ پنٕنۍ مددگار۔ یِہٕنٛز مثال چھو زرِلہِ سٕنٛز مثال۔ سُہ کیٛاہ کران؟ اتخذت بيتا۔ سُہ چھُ زال ترٛاوان تہٕ پنُن گرٕ بناوان۔ چھُنہ بناوان؟ زال وونان، پتہٕ بناوان پنُن گرٕ۔ لسن جاے، بسن جاے، روزنٕچ جاے۔ مگر رب فرمان، وَإِنَّ أَوْهَنَ الْبُيُوتِ لَبَيْتُ الْعَنْكَبُوتِ لَوْ كَانُوا يَعْلَمُونَ۔ گرو منٛز چھُ ساروی کھۄتہٕ کمزور گرٕ، سُہ گوٚو زرِل سُنٛد گرٕ۔ معموٗلی کجہر، معموٗلی چیٖز پٔکۍتن تپٲرۍ، زرِل چھا روزان پنُن گرٕ محفوٗظ لبان؟ معموٗلی پھش دیٖتن موج تہٕ کوٗر لبہِ، یا دیٖتن بیٚیہِ کُنہِ چیٖزس تالوس، اتہِ آسان زرِل زال وولمُت۔ رب فرماوان، یِتھ پٲٹھۍ یہِ زرِل سُنٛد گرٕ چھُ ساروی کھۄتہٕ کمزور گرٕ تمام گرو منٛز، ساروی کھۄتہٕ کمزور مسلمان گوٚو سُہ، ییٚمِس شرک چھُ۔ ساروی کھۄتہٕ کمزور مسلمان گوٚو سُہ، ییٚمِس نہٕ فکر توٚر ذاتِ پاکہِ حضرت اللہ۔ مگر رب فرماوان، یہِ مثال کٔمِس یی سمجھ؟ مشتاق احمد ٲسۍتن، اشتیاق احمد ٲسۍتن، فاروق احمد ٲسۍتن، عبدالوہاب ٲسۍتن، عبدالقدوس ٲسۍتن، کلثوم ٲسۍتن، فاطمہ ٲسۍتن، مرد ٲسۍتن، زٔنۍ ٲسۍتن۔ رب فرماوان، پوٚروٕ، بوٗزوٕ، مگر مثال یی نہٕ سمجھی، یی تٔمِس سمجھ، ییٚمِس علم آسہِ کوٚرمُت عطا ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کیٛاہ چھُ تیٚلہِ کمزوری ہُنٛد سبب؟ بے علم آسُن۔ رب فرماوان، علمہٕ والنٕے چھُ رب سُنٛد کلام یِوان سمجھ، رب کِتھ پٲٹھۍ چھُ سمجھاوان۔ میٲنۍ معرفت کٔرِو حٲصِل، مےٚ سۭتۍ جوٗڑِو رشتہٕ مضبوٗط۔ ییٚمۍ مےٚ سۭتۍ آسہِ جوٗڑمُت، تٔمۍ کتھ سۭتۍ جوٗڑ رشتہٕ؟ فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها والله سميع عليم۔ سورہ بقرہ۔ رب فرماوان، یہِ گوٚو یِمو غٲر زٲنۍ پنٕنۍ مددگار، ییٚمۍ بہٕ زونُس۔ فمن يكفر بالطاغوت، تٔمۍ کوٚر تمام معبودانِ باطلن انکار۔ نہ زونُن کانٛہہ اولاد دِنہٕ وول، شفا دِنہٕ وول، یٲری کرن وول، یاوری کرن وول۔ تٔمۍ کوٚر سارنٕے انکار۔ فمن يكفر بالطاغوت ويؤمن بالله، یقین کٔمِس پٮ۪ٹھ چھُس؟ پننِس ربس پٮ۪ٹھ۔ پژھ کٔمِس پٮ۪ٹھ چھُس؟ پننِس ربس پٮ۪ٹھ۔ رب فرماوان، فقد استمسك بالعروة الوثقى، تٔمی کوٚر پنُن پان مضبوٗط کٔڑِس پیش۔ لا انفصام لها، یہِ کوٚڑ چھُنہٕ منقطع گژھن وول، ژھٮ۪نن وول کینٛہہ، یہِ سہارا چھُنہٕ بے سہارا تراون وول۔ ییٚمۍ رب سٕنٛدِس توحیٖدس کٔر تھپھ، رب العالمینس پٮ۪ٹھ گٔیس پست یقین بیدار۔ رب فرماوان، سُہ چھُنہٕ زٕہٕنۍ تہِ پتھر پٮ۪نہٕ وول۔ تُلُن حض یہِ جماعت تھوٚد، سٲنۍ اولاد تھوٚد، سٲرٕے اُمت تھوٚد۔ رب فرماوان، تٔمی کوٚر مضبوٗط کٔڑِس پنُن پان حوالہٕ۔ یِمو رب ترٲوِتھ تِم، ان اللہ یعلم ما یدعون من دونه من شیء۔ رب فرمان، بہٕ چھُس زانان یِم مےٚ بغٲر باقین نِش گژھن، اکھ اکھ چیٖز چھُس بہٕ تِہُنٛد زانان۔ یِم کمن چھِ منگان، یِم کمن چھِ جُکان، یِم کمن چھِ وزن دِوان، یِم کمن نِش چھِ پنُن نذر و نیاز پیش کران۔ بہٕ چھُس سٲرسٕے واقف۔ وهو العزیز الحکیم۔ رب فرمان، حالانکہ بٕے چھُس زبردست طاقت وول، حکمت وول۔ نہ چھُ ہُم طاقت وٲلۍ، نہ چھُ تِمن حکمت۔ رب فرمان، بٕے چھُس دِنس منٛز حکمت تھاوان، بٕے چھُس نِنس منٛز تہٕ دِنس منٛز طاقت تہِ تھاوان۔ طاقت وول تہِ پروردگارے، حکمت وول تہِ ذاتِ پاکہِ حضرت اللہ۔ ترٛیٚیِم آیت بوٗزِو، سورہ عنکبوتٕچ۔ وَتِلْكَ الْأَمْثَالُ نَضْرِبُهَا لِلنَّاسِ۔ رب فرماوان، یِم گٔے مثال کمن ہٕنٛدِ خٲطرٕ؟ لُکن ہٕنٛدِ خٲطرٕ۔ بہٕ چھُسے کتھ کران واضح۔ رب فرماوان، بہٕ چھُسو کتھ ونان واضح۔ بہٕ چھُسو اعتقاد تاران واضح الفاظن اندر فکر۔ وَتِلْكَ الْأَمْثَالُ نَضْرِبُهَا لِلنَّاسِ۔ یِم گٔے مثال کہنٛدِ خٲطرٕ؟ انسانن ہٕنٛدِ خٲطرٕ۔ وَمَا يَعْقِلُهَا إِلَّا الْعَالِمُونَ۔ سٔنِو گوٚبٕرۍ میٲنۍ، سٔنِو بُزرگ، توجہ کٔرِو میانہِ ماجہِ کورِ ہمشیر۔ وَمَا يَعْقِلُهَا، یہِ پرنہٕ سۭتۍ یی نہٕ عقل، یہِ پرنہٕ سۭتۍ یی نہٕ سمجھ کتھ، مگر یی سمجھ کتھ۔ وَمَا يَعْقِلُهَا، دۄہس راتس پرُکھ یہِ، مگر یِمن ہیٚیی نہٕ عقل کٲمٕے، یِمن آسہِ یہِ عقل کمزور، مگر ہیٚکن عقلہِ ہٮ۪تھ کٲم، إِلَّا الْعَالِمُونَ، صرف تِم یِمن علم، یِمن عالم ووٚن ذاتِ پاکہِ حضرت اللہ۔ رب فرماوان، یِم کتھ یِن سمجھ کٔمِس؟ عالمس، زانن والٮ۪ن، تِم کرن دۄہس راتس اعلان۔ بقولِ مولوی صٲب، اے دل بہر سو، اے دل بہر سو کر نظر، لا الہ الا اللہ۔ مولوی انور کٲشِر پٲٹھۍ سمجھاوان، سٲری پٔرِو رحمت اللہ۔ ییٚمِس رۄبن عقل، شعوٗر، علم آسہِ عطا کوٚرمُت، سُہ کیٛاہ کرِ؟ اے دل بہر سو کر نظر، لا الہ الا اللہ، انوارِ وحدت جلوہ گر، لا الہ الا اللہ۔ سُہ چھُ پنہٕ ؤتھرس سنان، سُہ چھُ کُلِس سنان، سُہ چھُ درٛمنِس سنان، سُہ چھُ آسمانس سنان، زٔمیٖنس سنان۔ اتہِ چھس دلیٖل میلان، مےٚ پٲدٕ کرن وول ذاتِ پاکہِ حضرتِ اللہ، مےٚ شعوٗر دِنہٕ وول ذاتِ پاکہِ حضرتِ اللہ، انوارِ وحدت جلوہ گر، لا الہ الا اللہ۔ کتھ کتھ چیٖزس نِش؟ دپان اندر گُلن، ہم بلبلن، ہار تارن سنبلن۔ اندر گُلن، ہم بلبلن، ہار تارن سنبلن، وردِ زباں شام و سحر، لا الہ الا اللہ۔ وردِ زباں شام و سحر، لا الہ الا اللہ۔ پتہٕ ونان، دپان کن تھاو ستارن کیٛاہ ونان، وصفِ پاکِ ذوالمنن۔ یِم تارک، یِہُنٛد یہِ نظام تہٕ سسٹم یُتھ ژےٚ وٕچھان چھُکھ پننیو چشمو راتھ کیُتھ نٮ۪بر نیرنہٕ پتہٕ۔ کن تھاو ستارن کیٛاہ ونان، وصفِ پاکِ ذوالمنن، شمس و قمر، ارض و سما، لا الہ الا اللہ۔ ساروی کھۄتہٕ ہاٹیسٹ ڈے ؤریَس منٛز کُس آسان؟ 21 جوٗن۔ ساروی کھۄتہٕ بوٚڑ دۄہ کُس آسان؟ 21 جوٗن۔ ییٚمہِ دۄہ پھیٛا پھیٛا ٲسۍ کران۔ رۄبن دوٚپ، از ہاوہو بہٕ 2024 منٛز قۄدرت، کانٛگٕر تپناوہو 21 جوٗن۔ کیٛاہ تپناوہو؟ پھٮ۪رن لاگناوہو، بنیان لاگناوہو، کمل وُڑناوہو، انوارِ وحدت جلوہ گر، لا الہ الا اللہ، شمس و قمر، ارض و سما، لا الہ الا اللہ۔ آفتاب دپان تیٚلہِ دِمہٕ بہٕ روشنی، آفتاب دپان تیٚلہِ دِمہٕ بہٕ گرمی، ییٚلہِ حُکم کرٮ۪م پروردگار۔ اگر جوٗنس منٛز حُکم کرٮ۪م پروردگار، سردی سۭتۍ تپناوہو کانٛگرِ کٔشیٖرِ ہٕنٛدیو مُسلمانو۔ یہِ آفتاب تہِ ماتحت، زوٗن تہِ ماتحت، زٔمیٖن تہِ ماتحت، آسمان تہِ ماتحت حُکمِ حضرتِ اللہ۔ وۄنۍ ونان کٲشِر پٲٹھۍ، دپان پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرتھ یِوان۔ دپان چھِ ہتا اورٕ یورٕ بتہ گژھتا ہتا، ہتا مے منٛگتا، ہتا مے نِش جُکتا، ہتا مے نِش کرتا رکوع، ہتا میانے خٲطرٕ کر تو نذر و نیاز پیش، ہتا مے کر تو پنٕنۍ مسائل تہٕ معاملات پیش۔ پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرتھ یِوان۔ راتھ کیُتھ منٛگُم، دۄہلہِ منٛگُم، فرضہٕ پتہٕ منٛگُم، سنتہٕ پتہٕ منٛگُم، تلاوتہٕ پتہٕ منٛگُم، ذِکرِ پتہٕ منٛگُم۔ پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرتھ یِوان، مگر جٲہِل چھُ روزان بے خبر۔ لا الہ الا اللہ۔ جٲہِل چھُ روزان بے خبر۔ لا الہ الا اللہ۔ جٲہِل کیٛاہ کرن، کیٛاہ نہٕ کرن، مگر یِم عٲقل، یِم عٲلِم، یِم زانن وٲلۍ، یِمن توحیٖدُک نوٗر کوٚرمُت رۄبن عطا، تِمن رۄب دپان، ییٚلہِ تُہۍ حجس تہِ نیٖرِو، تُہۍ کیٛاہ کٔرِو؟ فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ۔ حجس نیرنہٕ پتہٕ کعبس مٔنٛگزیو نہٕ کینٛہہ۔ کعبس منٛگوا؟ مقام ابراہیمس مٔنٛگزیو نہٕ کینٛہہ، کعبہٕ چٮ۪ن لبن مٔنٛگزیو نہٕ کینٛہہ، مسجد نبوی کٮ۪ن تھمبن مٔنٛگزیو نہٕ کینٛہہ۔ فليعبدوا رب هذا البيت۔ حجس نیرن والیو، یہِ اعتقاد ہٮ۪تھ گٔژھزیو، فليعبدوا رب هذا البيت۔ پس کٔرزیو عبادت ییٚمہِ گرٕ کِس رۄبہٕ سٕنٛز، یتھ گرس چھِنہٕ أسۍ عبادت کران، عبادت چھِ أسۍ کران ذاتِ ذوالجلال حضرت اللہ۔ مگر ییٚلہِ حجس گٔژھِو، یِہوٚے اعتقاد ہٮ۪تھ گٔژھزیو۔ اگر نہٕ اعتقاد اوسوٕ صحیح، 40 دۄہ کیٛاہ چھِ کتھٕے، 50 دۄہ کیٛاہ چھِ کتھٕے، اکھ حج کیٛاہ چھِ کتھٕے، زٕ حج کیٛاہ چھِ کتھٕے، ژور حج کیٛاہ چھِ کتھٕے۔ رۄب فرماوان، ییٚمِس شرک آسہِ سۭتۍ، لئن أشركت ليحبطن عملك ولتكونن من الخاسرين۔ رۄب فرماوان، مےٚ چھُ یِہوٚے سبق پرنومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے سبق چھُ شیر باغ یِوان پرنہٕ، یِہوٚے سبق چھُ اسلام آباد یِوان پرناونہٕ، یِہوٚے سبق چھُ سرینگر یِوان پرناونہٕ، یِہوٚے سبق چھُ بارہمولہ، پلوامہِ، بڈگامہِ یِوان پرناونہٕ، یِہوٚے سبق چھُ عرب و عجم یِوان پرناونہٕ۔ کیٛاہ؟ وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِنْ قَبْلُ۔ مےٚ کٔر تۄہہِ کُن تہِ وحی، یِم تۄہہِ برونٛہہ آیہِ، آدم علیہ السلامس پٮ۪ٹھ عیسیٰ علیہ الصلوۃ والسلامس تام۔ کۭتیاہ آیہِ؟ عرفِ عامس منٛز 124,000۔ 100,300 گٔے یِمو منٛز رسل علیہم الصلوۃ، پانٛژھ گٔے اولو العزم، پانٛژھ گٔے اولو العزم، ابراہیم، نوح، موسیٰ، عیسیٰ، محمد علیہم الصلوۃ والسلام وصلی اللہ علیہ۔ دپان 300 رسل علیہم الصلوۃ والسلام، 1 لچھ کھۄتہٕ علاوٕ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، پانٛژھ اولو العزم من الرسل، نوح، ابراہیم، موسیٰ، عیسیٰ، محمد صلی اللہ علیہ وسلم۔ یِمن پانٛژن تہِ یِہوٚے سبق، 300 رسلن تہِ یِہوٚے سبق، اور لچھ کھۄتہٕ علاوٕ انبیاء کرامن تہِ یِہوٚے سبق۔ وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِنْ قَبْلِكَ۔ اسہِ کٔر تۄہہِ کُن تہِ یِہوٚے وحی، بیٚیہِ یِم تۄہہِ برونٛہہ سوٗزۍ عیسیٰ علیہ السلامس تام، تِمن کُن تہِ یِہوٚے وحی۔ لَئِنْ أَشْرَكْتَ لَيَحْبَطَنَّ عَمَلُكَ۔ ہرگاہ، اللہ بچٲیِن، تُہۍ تہِ شرک کٔرِو۔ پیغمبر چھا شرک کران؟ اتھ چھِ ونان عربی پٲٹھۍ العبرة بعموم اللفظ لا بخصوص السبب۔ مخاطب چھِ بٔڑۍ، مگر نصیحت چھِ ژےٚ، نصیحت چھِ ژےٚ۔ مول گژھان ماجہِ کُن مخاطب، ییٚمِس وَن اگر نہٕ کار کرکھ، اگر نہٕ کار کرکھ، سیوٚد روزکھ نہٕ کینٛہہ۔ یہِ کٔمِس کُن گژھان مخاطب؟ کتھ کٔمِس آسان؟ اولادس۔ ییٚمِس وَن اگر نہٕ دُکان کھولکھ، تیٚلہِ روزن نہٕ حالات ٹھیٖک۔ وٕچھ اسلوب کیٛاہ کوٚر رۄبن۔ مےٚ حض کٔرٕے ژےٚ کُن وحی، بیٚیہِ کٔرٕم امہِ برٛونٛہمٮ۪ن انبیاء کرامن کُن وحی۔ اگر تُہۍ تہِ، اللہ بچٲیِن، شرک کٔرِو، تِم کرِ ہا نا؟ یہِ چھِ کائناتس منٛز یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ نصیحت۔ ہتا اگر آز شرک کوٚروٕ، لَيَحْبَطَنَّ عَمَلُكَ۔ حج کیٛاہ چھِ کتھٕے، زکوٰۃ کیٛاہ کتھٕے، نماز کیٛاہ کتھٕے، روزٕ کیٛاہ کتھٕے، صدقہٕ خیرات کیٛاہ کتھٕے، لَيَحْبَطَنَّ عَمَلُكَ۔ تمام عمل کرِ ضایع ذاتِ پاکہِ حضرت اللہ۔ رۄبس نِش چھُ وزن توحیدس اور توحید پسندس۔ رۄبن ووٚن نہٕ ہنگہٕ منگے، فاتبع ملة إبراهيم حنيفا۔ ما كان إبراهيم يهوديا ولا نصرانيا ولكن كان حنيفا مسلما وما كان من المشركين۔ ابراہیم علیہ السلام سُنٛد ناو ہیٚیِو کتھ منٛز؟ قربٲنی کرنس منٛز۔ قربٲنی کرو انشاءاللہ، کرو انشاءاللہ، مگر قربٲنی کرنہٕ برونٛٹھ پٔرِو حض گۄڈٕنیتھ۔ وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ گۄڈٕ وَنُس بہٕ چھُس نہٕ شرک کرن وول کینٛہہ، ادٕ کرے بہٕ خش۔ شرکہٕ برونٛہہ چھُس رۄب دپان، گۄڈٕ دِ ضمانت، بہٕ چھُس توحید پسند۔ اگر شرک اوسُے سۭتۍ، پتہٕ کر تہٕ بوٚڑ چاروٲے تہِ ذبح، کِہیٖنۍ نہٕ قبوٗل در دربارِ حضرت اللہ۔ گۄڈٕ چھُ قربان جانورس خش کرنہٕ برونٛٹھ پنُن اعتقاد دپان، رۄب بٲیِو، وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا من المسلمين۔ ادٕ گوٚو اللهم لك ومنك، بسم الله والله أكبر۔ اگر سۭتۍ اوس شرک، اللہ بچٲیِن تمہِ نِش۔ اللہ تعالیٰ فرمان، ہتا چاروٲیِس منٛز حصہٕ در روزُن چھنہٕ کتھٕے، زٕ زٕ چاروٲے مٲرتو، ژور ژور چاروٲے مٲرتو، کِہیٖنۍ نہٕ فٲیدٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ حٲج صٲبس یِوان وننہٕ، گۄڈٕ گٔژھۍ زِ اعتقاد صاف کٔرِتھ، دٔپۍزٮ۪س، بہٕ چھُسے ژےٚ عبادت کرنہِ آمُت، ژےٚ منٛگنہِ آمُت، کعبۃ اللہس نہٕ منٛگنہِ آمُت، حجرِ اسودس نہٕ منٛگنہِ آمُت۔ ہاں، بوسہٕ اگر میلہِ، وق بوسہٕ دِمو، مگر کر دِمہوس؟ کمہِ اعتقاد دِمہوس؟ کِتھ پٲٹھۍ دِمہوس؟ ییٚلہِ طواف کرو، کمہِ اعتقاد دِمہوس؟ یاد پاوہن بوٚڑ حٲج فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ بخاری شریف کھولو کتاب الحج، مسلم شریف کھولو کتاب الحج، فرمان، أنه جاء إلى الحجر الأسود فقبله۔ گوٚو فاروق اعظم پننِس زمانس اندر رضی اللہ تعالیٰ عنہ حجر اسودس نزدیک تہٕ دیُتنس بوسہٕ۔ مۄنۍ کٔرنس۔ کتھ کٔرٕن مۄنۍ؟ حجر اسودس۔ دُنیاہس منٛز ہٮ۪کو أکسٕے کنہِ مۄنۍ کٔرِتھ، سۄ گٔے حجر اسود۔ کیازِ؟ سنن ترمذی ابواب الحج، سنن نسائی کتاب مناسک الحج، ابن عباس رضی اللہ عنہما راوی، قال رسول الله صلى الله عليه وسلم: نزل الحجر الأسود من الجنة وهو أشد بياضا من اللبن۔ یہِ چھو نہٕ عام کٔنۍ، یہِ کتہِ پٮ۪ٹھ چھو اننہٕ آمٕژ؟ جنتہٕ منٛز۔ کتہِ پٮ۪ٹھ؟ ادٕ چھِ جنتٕچ کٔنۍ، مگر نفع تہٕ نۄقصان نہٕ۔ پھش نہٕ امہِ اعتقاد، پتہٕ میلہِ مےٚ شفا۔ اگر امہِ اعتقاد بوسہٕ دیُت، امہِ اعتقاد پھش دیُت، حج چھُ نامُکمل، اعتقاد چھُ نامُکمل۔ فرماوان، یہِ چھِ آمٕژ جنتہٕ منٛز اننہٕ حجر اسود۔ یہِ اوس دۄدٕ کھۄتہٕ سفید، دۄدٕ کھۄتہٕ زیادٕ۔ فسودته خطايا بني آدم۔ فرماوان، یہِ گٔے کرٛہِنۍ۔ ییٚلہِ میون گۄناہ گار یہِ وُتھ لوٚگُس، چونٛٹھ لوٚگُس، یہِ چھُ گۄناہو سۭتۍ بٔرِتھ۔ ییٚلہِ أمۍ بوسہٕ کوٚرُس، یِم گۄناہ ژُہۍ أمۍ۔ کٔمۍ؟ حجر اسودن۔ رنگ گوس تبدیل گۄناہو سۭتۍ۔ سفید رنگ گوٚو تبدیل کتھ منٛز؟ کرٛہنِس منٛز۔ سٲنۍ دِل تہِ گٔمٕتۍ تبدیل، چھِنا؟ سون وجوٗد تہِ گوٚمُت تبدیل گۄناہو سۭتۍ، رنگٕے گوٚمُت تبدیل۔ کمہِ سۭتۍ؟ گۄناہو سۭتۍ۔ دِل گٔمٕتۍ سخت، اوسُس کالہٕ تہِ ونان، دِل گٔمٕتۍ سخت۔ فهي كالحجارة أو أشد قسوة۔ سٲنۍ دِل گٔمٕتۍ کنیو کھۄتہٕ سخت، کٔنی یوت نہٕ کینٛہہ، کنیو کھۄتہٕ۔ قرآن پران کِہیٖنۍ نہٕ أسۍ واپس یِوان، حدیث بوزان کِہیٖنۍ نہٕ أسۍ واپس یِوان، شرٲبۍ شراب برابر چٮ۪وان، زٲرۍ زار برابر گِنٛدان، سوٗد خار سوٗد برابر کھٮ۪وان، بے نمٲزۍ بے نمٲزۍ برابر، بے زکٲتۍ بے زکٲتۍ برابر، کٕہٕنۍ فرقہ نہٕ یِوان۔ الحمدللہ، یِمن اللہ تعالیٰ ہن کردارس اندر چھُ نکھار اوٚنمُت، تُلِن أسۍ تِمنٕے سۭتۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر اتھ حجر اسودس بوسہٕ دِنہٕ پتہٕ فاروق اعظم فرماوان رضی اللہ تعالیٰ عنہ، فرمان چھِ، جنتہٕ منٛز چھےٚ کھٔژمٕژ، سفید تہِ ٲسٕکھ دۄدٕ کھۄتہٕ، کرٛہِنۍ گٔیَکھ سانیو گۄناہو وجہ۔ مگر بوز، فقال إني أعلم أنك حجر۔ بہٕ فاروق اعظم چھُسے رضی اللہ تعالیٰ عنہ بوسہٕ دِنہٕ وِزِ تہِ پنُن اعتقاد گۄڈٕ کلیئر کران۔ فقال إني أعلم أنك حجر۔ ژٕ چھکھ صرف اکھ کٔنۍ اکھ۔ کیٛاہ چھکھ؟ کٔنۍ اکھ۔ اور لا تضر ولا تنفع۔ نہ چھُ نۄقصان ژےٚ تام، نہ چھُ نفع ژےٚ تام۔ پتہٕ کٔرتو از کمپیرزن۔ از کٔرِو کٔشیٖرِ منٛز کمپیرزن، یہِ چھِ حجر اسود، یۄس کتہِ چھِ آمٕژ اننہٕ؟ جنتہٕ منٛز، دۄدٕ کھۄتہٕ زیادٕ سفید۔ لا تضر ولا تنفع۔ نہ چھُ ضرر ژےٚ تام دوٗر کرُن، نہ چھُ نفع ژےٚ تام واتناوُن۔ از کمن چھِ أسۍ منگان، از کمن نِش چھِ أسۍ یٲری کران؟ پیش کمن نِش؟ تُہۍ کٔرِو پانے کمپیرزن، لڑایہِ تہٕ جھگڑٕ بغٲر۔ بہٕ چھُسو خٲر خواہ، کتھ تٔرتو فکرِ پانس۔ اوترٕ پٮ۪ٹھ گٔے وائرل سۄ واریاہ تٔمِس خاتوٗنہِ ہٕنٛز سۄ ویڈیو کلپ، یۄس کتہِ تام وۄرثس پٮ۪ٹھ ٲس میڈیا والیو رٔٹمٕژ۔ ژےٚ کۭژاہ پژھ چھے ییٚمِس قبرِ وٲلۍ سٕنٛز؟ نہ حظ، کۭژاہ پژھ؟ ژورو کوریو پتہٕ چھُم نیٚچوٗ، سُہ تہِ چھُم أمی دیُتمُت۔ کٔمۍ؟ قبرِ وٲلۍ، سُہ چھُم أمی دیُتمُت۔ پژھٕے یوت نہٕ کینٛہہ، وۄنۍ چھِم یہِ تہِ پژھ، وۄنۍ چھِسَس دپان سُہ لاگُن بال بچہِ، تٔمِس کٔرۍزٮ۪م رٲچھ۔ قبرِ وول کرِ رٲچھ کِنہٕ رٲچھ کرن وول پروردگار؟ ژورو کوریو پتہٕ چھا رۄب نیٚچوٗ سوزن وول کِنہٕ بیٚیہِ کانٛہہ سوزن وول؟ اگر آسہِ ہا سوزن وول، تیٚلہِ گوٚژھ سوزُن کٔمِس؟ اللہ اکبر، اللہ اکبر۔ تیٚلہِ گوٚژھ حضرت یحییٰ علیہ الصلوۃ والسلامس اولاد آسُن، تیٚلہِ گوٚژھ آسُن حضرت شیخ حمزہ مخدومی، سٲری پٔرِو رحمت اللہ۔ شیخ حمزہ مخدومیس گوٚژھ نا اولاد آسُن، چھُ سا؟ تاریخ پٔرِو، تیٚلہِ گوٚژھ نا شیخ حمزہ مخدومیس آسُن اولاد؟ میانیو عزیزو، میانیو شفیقو، اعتقاد پنُن کٔرِو درست۔ لا تضر ولا تنفع۔ اے حجر اسود، نہ چھُ ژےٚ تام نۄقصان ژٔلراوُن، نہ چھُ نفع۔ وۄنۍ کیٛازِ چھُس یہِ تیٚلہِ مۄنۍ کران؟ ولولا أني رأيت النبي صلى الله عليه وسلم يقبلك ما قبلتك۔ وٕچھِو الفاظ کۭتیاہ چھِ، یِم گٔژھۍ آسٕنۍ لیکھِتھ آز سانٮ۪ن دِل کٮ۪ن یِمن پرن، دِل کٮ۪ن پرن۔ یِم گٔژھۍ لیکھِتھ آسٕنۍ سٲنِس ڈٮ۪کس پزے اعتقاد۔ ولولا أني رأيت النبي صلى الله عليه وسلم يقبلك ما قبلتك۔ ہرگاہ نہٕ فاروق اعظمن آسی وٕچھمُت رضی اللہ تعالیٰ عنہ بوسہٕ دِوان کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ مۄنۍ کرِ ہے نہٕ، کینٛہہ بوسہٕ دی ہے نہٕ فاروق اعظم رضی اللہ تعالیٰ، کینٛہہ دِمہٕ ہا نہٕ بوسہٕ۔ بہٕ چھُس اطاعتس اندر، اتباعس اندر بوسہٕ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ حج چھُ سورُے، تہٕ دیٖن چھُ سورُے اطاعتُک ناو۔ گوٚبرۍ میٲنۍ تھاوان یاد، دیٖن چھُ سورُے کمیُک ناو؟ اطاعتُک ناو۔ ألا لله الدين الخالص۔ خبردار، اطاعت چھِ خالص کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ اطاعتٕے چھُ ناو دیٖنُک۔ حٲج صٲبس گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن طواف کعبہ کرنہٕ وِزِ رمل کرُن، پھیٚکۍ تھوڑا ہیوٚر کُن پیش کرٕنۍ، بیٚیہِ تھوڑا تیز پہم قدم پیش کرٕنۍ، اتھ چھِ ونان رمل گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن۔ یہِ کیٛاہ چھُ؟ وۄنۍ زن کرِ ہا نہٕ کانٛہہ۔ فاروق اعظمنٕے ونیو رضی اللہ تعالیٰ عنہ، دوٚپُن، یہِ آیہِ أسۍ مدیٖنہٕ پٮ۪ٹھ واریاہ وقت گُزرنہٕ پتہٕ کوٚت؟ مکہ المکرمہ عمرہ کرنہٕ خٲطرٕ۔ ییٚتہِ اوسُکھ پھٔہلومُت مکس منٛز، یِمن آو نہٕ مدینہ شریفُک ہوا راس، یِم گٔے تتہِ کمزور۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، یِمن ہٲیِو مکہ کٮ۪ن لُکن۔ دوٚپُکھ، أسۍ چھِنہٕ کمزور گٔمٕتۍ کینٛہہ، أسۍ ییٚلہِ طواف کرو، وٕچھِو، پھیٚکٮ۪ن چھُ اَسہِ ماز کھوٚتمُت۔ کیٛاہ چھُ کھوٚتمُت؟ أسۍ چھِ قدم تہِ زورٕ زورٕ پنٕنۍ کران پیش، اَسہِ چھَنہٕ مدیٖنس منٛز کمزوری آمٕژ۔ تُہۍ مہٕ روٗزِو اتھ خام خیٲلی منٛز، مُسلمان چھِ کمزور، أسۍ چھِ طاقتور۔ پتہٕ آیا ذہنس اندر فاروق اعظم رضی اللہ تعالیٰ عنہس، سُہ دورے گُزریو، تِمے گُزرے وۄنۍ۔ یِمو یہِ ونیو، یِم چھِ کمزور گٔمٕتۍ، وۄنۍ کیٛاہ چھِ رمل ضروٗری؟ مگر سۭتی آو ذہنس منٛز خیال، دوٚپُن، یہِ روزِ برابر قیامتس تام، کیازِ یہِ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُنہٕ حٲج صٲبس توٚتام طوافٕے قبوٗل، یوٚتام نہٕ گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن کیٛاہ کرِ؟ رمل۔ یُتُے یوت نہٕ کینٛہہ، طوافس دوران چھس بیٛاکھ عمل کرٕنۍ، اضطباع۔ اضطباع، دٔچھُن پھیوٚک چھُس یَلہٕ، یہِ پنٕنۍ احرامٕچ پیٚٹھِم ژادر چھس ترٛاوٕنۍ کھوورِ پھیٚکہِ کِنۍ، مگر دٔچھُن پھیوٚک چھُس تھاوُن یَلَے۔ اگر نہٕ تھووُن، طواف گوٚو مُکمل؟ طواف گوٚو مُکمل؟ نہ، طواف گوٚو نہٕ مُکمل۔ مگر حٲج صٲبس وۄنۍ چھِ خٲمی یہِ تہِ نظرِ گژھان اسہِ۔ یِم چھِ پتہٕ مقام ابراہیمس لرِ زٕ رکٲژ نماز پران، پتہٕ تھاوان یِتھے پٲٹھۍ پنُن احرامٕچ ژادر، یعنی پھیٚکۍ نہٕ بنٛد تھاوان۔ غلط چھِو کران۔ پھیوٚک چھُ بنٛد تھاوُن، کیازِ نمازِ منٛز گژھِ نہٕ پھیوٚک یَلہٕ آسُن۔ یہِ چھُ صرف طواف کٮ۪ن ستن چکرن، امہِ پتہٕ چھُ پنُن پھیوٚک بنٛد کرُن۔ غرض، حج ٲسۍتن، نماز ٲسۍتن، روزٕ ٲسۍتن، زکوٰۃ ٲسۍتن، سورُے چھُ اطاعتُک ناو۔ حٲج صٲبس چھِ برابر 8 ذی الحجہ پٮ۪ٹھ ہٮ۪س کرُن، کلہٕ گژھِ نہٕ بنٛد گژھُن۔ گوٚبرۍ تھاوان یاد، برابر احرامٕچ پٔٹ گژھِ نہٕ کھسٕنۍ کلس پٮ۪ٹھ۔ اگر کھٔژ، دم چھُ کھسان، دم۔ سُہ کیٛاہ گوٚو؟ ذبح چھُس کرُن اکھ جانور اکھ۔ اگر أمۍ احرامٕچ ژادر کھٲل کتھ پٮ۪ٹھ؟ کلس پٮ۪ٹھ۔ برابر چھِس تھاوٕنۍ حجس منٛز پنُن کلہٕ یلے، اکھ اطاعت، بیٚیہِ عاجزی تہٕ انکسٲری۔ گوٚبرۍ میٲنۍ تھاوان یاد، عزیز میٲنۍ تھاوان یاد، شفیق میٲنۍ تھاوان یاد۔ حجس دوران چھُس وننہٕ یِوان، نسا کلہٕ تھٲیزِ یلہٕ، عاجزی تہٕ انکسٲری کٔرزِ پیش۔ مگر باقٕے ؤریس چھُس وننہٕ یِوان کیٛاہ؟ کلہٕ ڈٔکِتھ ٲسۍ یِوان۔ أسۍ چھا یِوان؟ یہِ چھِ اطاعت۔ ہے ٹوٗپۍ ہسا ٲسۍ لاگان، ہے عمامہٕ ہسا ٲسۍ دِوان۔ ہے پوٚز ہسا گوٚبُر میون، نمازِ ہٕنٛدِس اجر و ثوابس چھنہٕ کمی گژھان کینٛہہ اگر نہٕ کلس پٮ۪ٹھ ٹوٗپۍ۔ مگر ادبدار محمد رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ ادا سۄ، کانٛہہ لمحہ سُہ یتھ منٛز رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ سرِ مبارک ڈٔکِتھ، سرِ مبارک اوس نہٕ ڈٔکِتھ، سرِ مبارکس پٮ۪ٹھ اوس نہٕ عمامہ شریف، سرِ مبارکس پٮ۪ٹھ اوس نہٕ رسول اللہ صلی اللہ علیہ وسلمس پنُن کپڑے مبارک۔ کانٛہہ لمحہ چھا سُہ؟ جوان کیٛاہ ونان؟ سٹایل گژھِ خراب، سٹایل گژھِ خراب۔ صُبحن ہسا چھُ لوٚگمُت 1.5 گھنٹہٕ سٹایل بناونس۔ کتہِ ہسا؟ گرس اندر، باتھ روٗمس منٛز چھُ 1.5 گھنٹہٕ لوٚگمُت، سٹایل گژھِ خراب۔ تی یا؟ نہ۔ گوٚبرۍ میٲنۍ بوٗزِن، گوٚبرۍ میٲنۍ تھٲیِن یاد۔ ییٚلہِ رۄب سٕنٛدِ خٲطرٕ یہِ چیٖز آسہِ، تیٚلہِ فرموو ابو داؤد کہِ حوالہٕ، ترمذی کہِ حوالہٕ، نسائی شریف کہِ حوالہٕ، عبداللہ بن عمرو ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، فرمووُکھ، لا تنتف الشیب۔ پنُن سفید مستہٕ وال تہٕ داڑِ وال ٲسۍزیو نہٕ داڑِ منٛز تہٕ کلہٕ منٛز نٮ۪بر کڑان۔ گوٚبرۍ تھٲیزیو یاد، اگر مس گژھِ سفید، داڑ گژھِ سفید، یُتھ نہٕ دپٮ۪کھ خاندارِنۍ چھےٚ ونان بُڈیومُت چھُکھ، پتہٕ چھُس بہٕ اکھ اکھ وال نِوان نٮ۪بر، منٛزٕ منٛزٕ چھِ خاندارنی نٮ۪بر کڑان۔ میون خاندار گژھِ نہٕ بُڈٕ باسُن، میون خاندار گژھِ نہٕ بُڈٕ باسُن کینٛہہ۔ فرمووُکھ، یِم کٔڑِو نٮ۪بر۔ سفید مستہٕ وال، سفید موے۔ ما من مسلم یشیب شیبة فی الاسلام۔ یُس تہِ مسلمان اسلام کِس دورس منٛز گوٚو بُڈٕ، مسلمان حالتس اندر گوٚو بُڈٕ، اسلام اپناونس اندر گوٚو بُڈٕ، الا کانت لہ نورا یوم القیامہ۔ یِم سفید موے کلس تہٕ بیٚیہِ کتھ؟ ریشس، یِم بنایس نوٗر قیامس دۄہ پروردگار۔ یِم بنایس نوٗر، کرٛہِنۍ ڈاے گژھِ نہٕ دِنۍ۔ ہاں، مٲنٛز ہٮ۪کو دِتھ، مٲنٛز کلس تہِ، مٲنٛز ریشس، مگر یُس یہِ آز کرٛہِنۍ ڈاے چھِ دِوان، یہِ فرمٲو ٲخر زمانٕچ پیشن گویی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، عاجزی کٔرِو اختیار، سٹایل چھُ روزن وول کینٛہہ، شکل و صورت چھُ روزن وول کینٛہہ۔ حج ٲسۍتن، نماز ٲسۍتن، اتھ منٛز چھِ عاجزی تہٕ انکسٲری پسند کٔمِس؟ رۄبس۔ ادٕ امیر چھا، غریب چھا، بادشاہ چھا، ماموٗر چھا؟ زٕ سفید کپڑ ژادرٕ چھِس، اکھ پٮ۪ٹھ کنہِ، بیٛاکھ۔ ییٚلہِ آز حجس نیرِ، ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ مسجد منٛز آو، یُس گۄڈٕنیتھ آو، تھوٚد ہٮ۪کو نا تُلِتھ؟ ہتہٕ حض مسجد ہُنٛد انتظامیہ ٲسۍتن، بیٚیہِ کانٛہہ ٲسۍتن، بوٚڑ مۄہنیو ٲسۍتن، یُس گۄڈٕنیتھ 10 بجہِ آو، گۄڈٕنِکۍ صفہٕ منٛز ہٮ۪کو نا تھوٚد تُلِتھ؟ امام صٲب ییٖتن، سُہ ہیٚکہِ سا تھوٚد تُلِتھ؟ ییٚتٮ۪ن حض جاے میلہِ امام صٲبس، مےٚ امام صٲبس، مےٚ چھِ تٔتھی بِہِنۍ۔ حجس دوران تہِ چھُ یِہوٚے۔ مگر تۄہہِ چھُو زانٛہہ غور کوٚرمُت، یہِ کُس اوس ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ یہِ اوس بادشاہ تہٕ ماموٗر۔ محمود اوس بادشاہ، ایاز اوس نوکر۔ علامہ اقبالن چھُنہٕ ہنگہٕ منگہٕ یِمن دۄن ہُنٛد ناو اوٚنمُت۔ یہِ ٲس کرٕنۍ بادشاہس اکہِ دۄہ امتحان، مےٚ چھا یِم وزیٖر وفادارٕے؟ رۄب تہِ چھُ کران امتحان، یِم چھا وفادارٕے؟ میٲنِس حُکمس پٮ۪ٹھ چھا گۄڈے ہیوٚر یزار؟ گۄڈے ہیوٚر چھا یزار تھاوان، یِم چھا وفادارٕے؟ ریش چھا زیٹھراوان، وفادارٕے چھا؟ 2021 منٛز تہِ اوس ریش کھران کشُن یِوان، نہ حظ؟ 40 وُہُر تہِ ونان۔ کیٛاہ ونان؟ دپان، بہٕ حظ تھاوٕ ہا، مگر مےٚ چھُ کیٛاہ یِوان؟ یہِ کُس چھُ کشناوان؟ دُشمن۔ مےٚ ووٚن نا گۄڈے، اسلٲمی احکامن پٮ۪ٹھ چھِ عمل کرنس منٛز زٕ چیٖز مانع۔ اکھ گوٚو بے علمی، بیٚیہِ گٔے شیطان سٕنٛز۔ شیطان چھُ دپان، ہتا ژٕ لۄکُٹ چھُکھ وُنہِ، ہتا گۄڈے ہیوٚر تھاوکھ یدار، بیٚیہِ تھاوکھ ریش، بُڈٕ باسکھ، وُنہِ چھی ژےٚ واریاہ جوٲنی گُزارٕنۍ، وُنہِ مہٕ کر ژٕ پنُن پان بُڑھاپس اندر پیش، بُڑھاپس اندر پیش کینٛہہ۔ لہذا ہیٚرمِس پورس اندر، ہیٚرمِس منزلس اندر تہِ چھِ جاے، تٔتھی کٔرِو صفہٕ، رۄب کٔرِو خیر و عافیتس اندر جاے۔ یہِ اوس بادشاہ، بیٚیہِ اوس ماموٗر وزیٖر۔ محموٗدن اوٚن اکہِ دۄہ لال، دوٚپنس، "یہِ دِیِو مےٚ پھٕٹرٲیِتھ۔" کیٛاہ دِیِو؟ پھٕٹرٲیِتھ۔ ساروٕے وزیٖرو دوٚپ، "نہ، یہِ گوٚو نۄقصان کرُن بادشاہیتس۔ لال چھُ واریاہ قۭمتی آسان، أسۍ کیٛازِ پھٕٹراوو لال؟" یُتھُے ایازس نِش ووت لال، أمۍ اوٚن ڈۄکُر تہٕ پھٕٹرووُن۔ بادشاہن ووٚن ہُمن، "تۄہہِ کیٛازِ پھٕٹرووُ؟" دوٚپُس، "ہے، یہِ گژھِ ہے بادشاہیتس نۄقصان، حکوٗمتس نۄقصان۔" ایازس ووٚنُکھ، "ژےٚ کیٛازِ پھٕٹرووُتھ؟" دوٚپُن، "مےٚ نِش کیٛاہ چھُ لالس قۭمتھ؟ مےٚ نِش چھُ قۭمتھ حُکمس۔ مےٚ نِش چھُ قۭمتھ کتھ؟ حُکمس۔ مےٚ کوٚر امیٖرن حُکم، مےٚ کوٚر بادشاہن حُکم، چشمِ ما روشن، دِلِ ما۔" رۄبس نِش چھُ مۄل حُکمس سرنڈر کرُن۔ رۄبس چھا چٲنۍ تہٕ میٲنۍ قربٲنی ضرورت؟ لن ینال اللہ لحومها ولا دماؤها ولكن ینالہ التقوی منکم۔ رۄب فرمان، مےٚ چھا تُہُنٛد یہِ خوٗن تہٕ ماز ضرورت؟ مےٚ چھا 20 لچھ ٲسۍتن حجس، 30 لچھ ٲسۍتن حجس؟ اتھ چھِ تیٖتۍ فرشتہٕ طواف کران، یِہُنٛد تعداد ژٕ تہٕ بہٕ ہٮ۪کو نہٕ متعین کٔرِتھ۔ 19 تہٕ 20 منٛز رُکیو طواف، مگر ژےٚ ہِوِس تہٕ مےٚ ہِوِس گۄناہ گار سُنٛد۔ فرشتن ہُنٛد طواف رُکیو نہٕ؟ فرشتن ہُنٛد طواف رُکیوا؟ فرشتن ہٕنٛز عبادت رُکییا؟ یہِ اوس ژٕ تہٕ بہٕ گۄناہ گار۔ میٲنۍ شخصیت ٲس نہٕ اتھ قٲبِل بہٕ کرٕ طواف کعبہ، بہٕ دِمہٕ حجر اسودس بوسہٕ۔ یہِ چھُ حُکم، رۄب وٕچھان کُس مانہِ۔ رۄبن ووٚن، لاگ لباس، زٕ ژادر۔ اگر بٔرِتھ یِن، أسۍ ہٮ۪کو دوٚیِم احرام تہِ لٲگِتھ۔ گوٚبٕرۍ میٲنۍ تھاوان یاد، کٲنٛسہِ چھُ تکلیف آسان، ییٚتہِ چھِ بدقسمتی، ییٚتہِ چھِ علمٕچ کمی آسان۔ أمِس چھِ دپان، یُس احرام ژےٚ سرینگر ایئرپورٹ پٮ۪ٹھ لوگُتھ، یِہوٚے احرام چھُے ژےٚ وۄنۍ ضروٗری کتہِ؟ مکس اندر۔ اگر بٔرِتھ یی احرام، دوٚیِم آسہِ اویلیبل، دوٚیِم تہِ ہٮ۪کو۔ رب العالمین چھُنہٕ ژےٚ تہٕ مےٚ سختی پسند کران، البتہ وٕچھان حُکم کُس چھُ مانان۔ دوٚپُن، مس گاس۔ یُتھُے عمرہ مۄکلاوکھ، ٲخری کٲم چھے کرٕنۍ کیٛاہ؟ رسول اکرم صلی اللہ علیہ وسلم فرماوان، اللہم اغفر للمحلقین قالوا وللمقصرین۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ وٕچھ حٲج مس کاسان، یتھ مستس واریاہ قۭمتھ چھُ اسہِ نِش، چھُنہ؟ مس گژھِ نہٕ سٹایل اورٕ یورٕ ڈلُن، کیٛاہ لاگہٕ بہٕ عمام، کیٛاہ لاگہٕ بہٕ ٹوٗپۍ، اتھ گژھِ نہٕ اورٕ یورٕ گژھُن۔ رۄب دپان، بہٕ وٕچھِ ژٕ چھُکھا حُکمس مانن وول۔ ییٚلہِ حجس یِکھ، تتہِ ما گژھکھ مستس سۭتی آوُر، بہٕ چھُسے دپان، ژھٕن گۄڈے کٲسِتھ۔ کاسا مس وس، اتہِ گژھکھ نہٕ ژٕ لگُن ہِپیس وِپیس سۭتۍ آوُر۔ اللہم اغفر للمحلقین قالوا وللمقصرین۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر دعا، پروردگارا، یِمو کھوٗر لوگ، یِمو مس کوس، یِمن کر مغفرت۔ یِمو کنچی سۭتۍ کٹ کوٚر، یہِ تہِ چھُ جواز۔ کنچی سۭتۍ ہٮ۪کو اَڑہن تُلِتھ تہِ مستس۔ اَڑٮ۪ن چھُنہ زیادٕ ٹوٹھ آسان، اسلام چھُ فطرتُک دیٖن۔ کٲنٛسہِ ما گژھِ مُشکل، ہے وۄنۍ کوس مےٚ سورُے مس، دَپٮ۪س ہسا کاس وۄنۍ کَمہِ سۭتۍ؟ کنچی سۭتی۔ یِمو یہِ کنچی سۭتۍ کوس، یِمو کھوٗر لوگ، گۄڈٕ کوٚرُکھ کھورِ والٮ۪ن دُعا، اللہم اغفر للمحلقین۔ یِمو کنچی سۭتۍ کوس، تِمو دوٚپ، وللمقصرین۔ نہ حظ، کنچی والٮ۪ن تہِ کٔرِو دُعا۔ ہتہٕ حظ، یِمو أڑٕے ہن کٔس، تِمن تہِ کٔرِو دُعا۔ اللہم اغفر للمحلقین۔ مگر لگہٕ ہا اتھ عاجزی تہٕ انکسٲری ہٕنٛدِس کردارس، دوٚیمہِ لٹہِ تہِ کوٚرُکھ۔ یِمو سورُے مس کوس، تِمنٕے کر مغفرت۔ قالوا وللمقصرین۔ یِمو کنچی سۭتۍ اوس کوسمُت، أڑٕے ہن کٲسمٕژ، تِم دپان، نہ حظ، اسہِ تہِ کٔرِو دُعا۔ ترٛیٚیمہِ لٹہِ کوٚرُکھ، اللہم اغفر للمقصرین۔ رۄبا، یِمو أڑہن ژٔٹٕے، تِمن تہِ کر مغفرت۔ یِمو أڑہن ژٔٹ تِمن تہِ کر، مگر دۄیہِ لٹہِ کمن کٔرٕکھ؟ یِمو سورُے مس، مس چھا روزن وول؟ شکل صورت چھا روزن واجِنۍ؟ ژےٚ ما ہتک گژھان کڑو ہیوٚر یزار تھاوُن؟ یہِ چھُ رۄب وٕچھان کُس مانہِ میون حُکم۔ اگر اسلامس منٛز بُجر یِیہِ مُبارک، ترٛٮ۪ن شخصن تگہِ نہٕ، ترٛٮ۪ن شخصن تگہِ نہٕ ادب تہٕ احترام بجا انُن۔ ترٛٮ۪ن شخصن ہُنٛد، تِمن منٛز چھُ اکھ یُس اسلامس منٛز بُڑیومُت آسہِ، منافقس تگہِ نہٕ أمِس ادب تہٕ احترام بجا انُن۔ أمِس اسلام خٲطرٕ آسہِ گۄڈٕ ہیوٚر یزار، کلس پٮ۪ٹھ آسٮ۪س ٹوٗپۍ، پنُن پان آسہِ دِوان شرعی وضع قطعس منٛز پیش کٔرِتھ۔ اسلام چھُ دپان، مت کر تہٕ غٲرن ہٕنٛز مشابہت۔ یِم پتلون یِم لاگان چھُکھ، یِم زن چٲنۍ تان پھٔٹِتھ چھُ کران، میٲنۍ تان پھٔٹِتھ چھُ کران، یہِ کوٚرا اسلامن پسند؟ اسلامن کوٚرا پسند ژٕ لاگکھ غٲرن ہُنٛد لباس؟ اسلامن دوٚپ، میون لباس لٲگِو۔ میون لباس کیٛاہ گوٚو؟ یُس ڈھیلا ڈالا آسہِ، یتھ منٛز نہٕ تان پھٔٹِتھ نیرن، یتھ منٛز نہٕ تان پھٔٹِتھ نیرن کینٛہہ۔ مگر اسہِ کوٗتاہ حملہٕ چھُ کوٚرمُت؟ از چھُ کوٗر تہٕ بیٚیہِ آسان پکان موج۔ یہِ چھِ دپان گاڑِ منٛز کورِ، مےٚ ؤنۍ زِ دیدی، دیدی۔ کیازِ بہٕ گژھٕ نہٕ باسٕنۍ، یہِ چھِ میریڈ، بہٕ گژھٕ باسٕنۍ، مےٚ کیٛاہ وَنکھ ژٕ؟ مول چھُ وَنان از نیٚچوِس بیا، بیا۔ کیٛاہ چھُس وَنان؟ مول چھُ وَنان نیٚچوِس کیٛاہ از؟ بیا، وَل سا یوٗرۍ۔ اَمہِ موٗجوٗب کہِ بہٕ گژھٕ نہٕ بُڈٕ باسُن۔ اَسہِ حظ چھِ زیادٕ وٲنٛسہِ فرق، أسۍ حظ چھِ کمٕے وٲنٛسہِ فرق تھاوان۔ أمِس گژھِ باسُن، شاید لُکن گژھِ یہِ کنسپٹ گژھُن کہِ بہٕ چھُس لۄکُٹ۔ اسلام خٲطرٕ اگر بُڈُن پیٚیہِ، کانٛہہ پرواے چھُ۔ یِم دیدی چھِ ونان، تِم تھاون یاد۔ 5 وُہُر اوس علامہ ابن حجر عسقلانی، سٲری پٔرِو رحمت اللہ۔ أمِس کیٛازِ ونان عسقلانی؟ گوٚبرۍ تھٲیزیو یاد۔ یہِ چھُ شامس منٛز، فلسطین کِس علاقس منٛز اکھ شہر اکھ۔ اتے ٲسۍ یِہنٛدۍ آبا و اجداد روزان۔ عسقلان، سُہ چھُ از کٕہٕنٛدِس قبضس منٛز؟ چھُ یہوٗدٮ۪ن ہٕنٛدِس قبضس منٛز، کٔرنس آزاد پروردگار۔ اتہِ کُے اوس علامہ ابن حجر عسقلانی، أمِس اوس ناو احمد، کنیت ٲسٕس ابو الفضل اور لقب اوسُس شہاب الدین۔ ابن حجر چھِ أمِس امہِ موٗجوٗب ونان، اتھ پٮ۪ٹھ چھِ اقوال مختلف۔ دپان أمِس اوس مٲلِس ابن حجر لقب، أڑۍ ونان بٕڈِ ببس، أڑۍ ونان نہ، یِہُنٛد خاندان اوس علمی طور بالغ، اوے ٲسۍ یِمن ونان ابن حجر۔ کٔمِس؟ ابن حجر عسقلانی۔ سٲری پٔرِو رحمت اللہ۔ 5 وُہُر گُزریو أمِس مول، موج ٲس گُزریمٕژ امہِ برونٛٹھٕے۔ وۄنۍ ٲس أمِس بیٚنہِ، وٕچھِو کُس کمال چھُ ہومُت۔ بیٚنہِ ٲسۍ 1 لچھ احادیث حفظ۔ کٔژ؟ بیٚنہِ بنوو بوے احمد ناوُک، یہِ بنیو ابن حجر۔ 9 وُہُر اوس یہِ حفظ کلام اللہ۔ 12 وُہٕرۍ چھِ أمۍ گۄڈٕنِچ تراویح پرنٲومٕژ حرمِ کعبس منٛز۔ 12 وُہٕرۍ چھَن تراویح پرنٲومٕژ کتہِ؟ حرمِ کعبس اندر۔ اللہ اکبر۔ ابن خلدون تاریخُک بب، سُہ اوس ونان، اُمتس چھُ قرض باقٕے۔ کیٛاہ چھُ باقٕے؟ کمیُک؟ بخاری شریفُک شرح۔ یوٚتام نہٕ بخاری شریفس شرح کٔرِو، اُمتس وسِوٕ نہٕ قرض نکھٕ۔ ییٚمۍ بیٚنہِ بوے کوٚر تیار، أمی لیوٚکھ بخاری شریفس شرح، ناو چھُس فتح الباری۔ یہِ قرض وول اُمتُک نکھٕ 5 وُہٕرۍ بچن یُس یتیٖم چھُ گوٚمُت۔ کتھ چھوا فکرِ تران؟ تمہِ ساتہٕ اوس نہٕ 5 وُہرٕے، مگر 5 وُہرٕے گوٚو یتیٖم۔ از چھا کانٛہہ بیٚنہِ ییٚمۍ بوے یُتھ بنوو؟ کانٛہہ بویا ییٚمۍ بیٚنہِ یِژھ بنٲو؟ چھا؟ بیٚنہِ تہِ فیشنس منٛز، بوے تہِ، مول تہِ فیشنس منٛز، موج تہِ فیشنس اندر۔ منٛزٕ چھِ ونان، أتھۍ سۭتۍ کرٕ بہٕ اختتام، منٛزٕ چھِ ونان مول موجی بچس، یہِ کیٛاہ دٔلیٖلہ، ریش چھُتھ زیٹھرومُت، ژٕ چھُکھ بوٚڑومُت پان، کیٛاہ بُجر چھُے آمُت لۄکٹِسٕے؟ یۄس کوٗر بُرقہٕ دِوان، تٔمِس چھِ منٛزٕ رِشتہٕ دارٕے وَنان، کیٛاہ سا درویش بایَس چھَکھ بَنیمٕژ، یہِ کیٛاہ دٔلیٖلہ؟ ژےٚ وٕنہِ لۄکٕٹ چھَکھ، ژےٚ چھُے وٕنہِ بی اے کَرنَے، ژےٚ چھَکھ وٕنہِ ٹُویلتھَسٕے پَران، ژےٚ کیٛاہ بُرقہ وُرقہ دیُتمُت؟ ژےٚ کیٛاہ نوز پیٖس لٲجمٕژ؟ یُس گوٚبُر میٹرک پٮ۪ٹھٕے تھایہِ ریش، أمِس چھُ منٛزٕ مول موجی وَنان، کیٛاہ سا ہے بُجر چھُے آمُت؟ اسلام چھُ اطاعتُک ناو، اسلام چھُ دپان، مےٚ ووٚنوٕ گۄڈٕ ہیوٚر تھٲیِو یدار، مےٚ ووٚنوٕ کلس پٮ۪ٹھ تھٲیِو ٹوٗپۍ، مےٚ ووٚنوٕ کلس پٮ۪ٹھ تھٲیِو عوام، مےٚ ووٚنوٕ پلو لٲگِو میانہِ منشہِ مطابق، تیٚلہِ چھُو وفادار۔ اگر نہٕ لٲگِو، تیٚلہِ چھُو نہٕ وفادار۔ اگر نہٕ تھٲیِو، تیٚلہِ چھُو نہٕ وفادار کینٛہہ۔ دِیِن اللہ تعالیٰ اطاعت گُزار بننُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.